ییٚمیُک فٲیدٕ اوس واریاہ، مگر ییٚمیُک وٕنکیٚنَس چھُنہٕ اَمیُک فٲیدٕ کِہیٖنۍ تہِ نہٕ، تِکیٛازِ یہِ کٲم گٔے واریاہ کَم یا حالات خراب وجہ سۭتۍ گٔے یہِ واریاہ، یہِ ٲس ییٚتہِ ڈاوُن ٹاونَس ایریاہَس منٛز، ییٚمہِ محدوٗد ٲس نہٕ یہِ نٮ۪بَر کِہیٖنۍ تہِ نہٕ، اَندَر ٲس یہِ محدوٗد مگر ییٚمہِ نٮ۪بَر ٲس نہٕ یہِ کِہیٖنۍ تہِ نہٕ، مگر ییٚمہِ حالات کہِ وجہ سۭتۍ گوٚو اَمیُک بِزنِس واریاہ کَم، تِکیٛازِ یہِ بِزنِس اوس زیادٕ فارِن گژھان، ییٚمِکۍ کٲرۍگَر یُس ییٚمِکۍ کٲرۍگَر تہِ ٲسۍ ییٚتی، ییٚمِکۍ وۄستٕکار تہِ ٲسۍ ییٚتی، تہٕ مگر یہِ کٲم ٲس نہٕ، وۄنۍ چھَنہٕ یہِ بِلکُل یہِ کٲم کِہیٖنۍ تہِ نہٕ، یہِ گٔے اَنٛد ہٮ۪تھٕے زَن باسان چھِ یہِ گٔے غٲبٕے، مگر یہِ ہٮ۪لٕتھ فاوُنٛڈیشَن کہِ وجہ سۭتۍ یِمو دوٚپ أسۍ ہَسا دیٛاوناوو ڈۄڈ ہَتھَس بَچَس ٹرٛینِنٛگ کہِ ییٚلہِ یہِ ڈۄڈ ہَتھ بَچَو منٛزٕ پنٛژاہ نیرنا کٔژ نیرنا کیٛاہ نیرِ، تہٕ تِم ہَسا کَرو أسۍ یوٗنِٹ اَکھ کھڑا یِم یہِ کار کَرَن بیٚیہِ نوٚو شروٗع تہِ چھُ یہِ، مگر تیوٗتاہ تہِ نہٕ کینٛہہ یوٗتاہ آز برونٛہہ 20 ؤری 25 ؤری 30 ؤری اوس، وۄنۍ ہیوٚتُن اَتھ یہِ نوٚو کَرُن نوٚو شروٗع نوٚو یہِ، نَتہٕ اوس نہٕ یہِ خاص کینٛہہ، مگر نوٚو تہِ چھُنہٕ ہیٚچھان خاص کینٛہہ، وۄنۍ گوٚو کٲنٛسہِ تہِ کٲنٛسہِ ییٚمِس شوق چھُ بَڑان سُہ چھُ ہٮ۪کان، نوٚو چھُنہٕ مگر خاص کَران کینٛہہ، تِکیٛازِ اَتھ پٮ۪ٹھ چھُنہٕ پٮ۪وٲنی نہٕ کٲنٛسہِ تیُتھ کینٛہہ ییٚمہِ سۭتۍ گَرٕ پَکہِ، اَمہِ سۭتۍ گوٚژھ تیُتھ تہِ پیوٚن یُتھ گَرٕ تہِ پَکہِ ہا، مُطمعین چھِنہٕ ییٚمہِ کانٛہہ رنٛگہٕ موٚزوٗریا چھَنہٕ اَتھ مِلان سۄ صحیح پٲٹھۍ یُس زَن مِلٕنۍ گٔژھ، نَتہٕ چھُ یہِ کشمیٖری ہُنٛدُک آٹھ پشمیٖنہٕ، یہِ اوس گۄڈٕ پٮ۪ٹھ ییٚتہِ یِوان کَرنہٕ، ماجہِ بیٚنہِ آسہٕ پھَمب کَتان یِنٛدرٕ سۭتۍ، پَتہٕ ٲسۍ أسۍ شال بَناوان، برونٛہہ کالہِ اوس مِلان اَصٕل پونٛسہٕ اَتھ، موٚزوٗرۍ ووٚزوٗرۍ ٲسۍ تَمہِ ساتہٕ اوس درٛوجَر، آزکَل چھُ درٛوجَر، آز چھُنہٕ اَتھ پونٛسَس یِوان تیوٗت کینٛہہ، تَمہِ حِساب گوٚژھ اَتھ آسٕنۍ موٚزوٗرۍ ووٚزوٗرۍ ٹھیٖک پٲٹھۍ، وٕنکٮ۪ن ییٚمہِ مارکیٹ حِساب گوٚژھ اَتھ موٚزوٗرۍ آسٕنۍ حظ، نہ وٕنکٮ۪س چھِنہٕ تِتھ پٲٹھۍ کٲم کَران لُکھ کینٛہہ، تَتھ چھُ وجہ یِہوٚے مِزان، اَتھ منٛز چھُنہٕ تیوٗت تِمَن فٲیدَے باسان، نٔے یِم لٔڑکہٕ چھِ تِم چھِنہٕ یہِ تیار ہیٚچھنہٕ خٲطرٕ کینٛہہ، کیٛازِکہِ تِمَن چھُنہٕ تیوٗت مِلٲنی یُس زَن تِم سٔروایِو کَرَن پَنٕنۍ فیملی ویملی باقٕے چیٖز اخراجات، آسَن گٔمٕتۍ 30-35 ؤری یہِ کٲم کَران حظ، اَسہِ کٔڑِس پَنٕنۍ دۄہ فِلحال وٕنیُک تانٮ۪تھ، تہٕ مگر نٔو چھُنہٕ ہیٚچھان یہِ تِتھ کٔنۍ حظ کانٛہہ، وجہ چھُ یی اَتھ منٛز چھُنہٕ تیُتھ مِلان تِمَن موٚزوٗریا ووٚزوٗریا اَتھ منٛز، مطلب یوٗتاہ زینُن گوٚژھ اِنسان رۄپیَس 10-20 ساس گوٚژھ رٮ۪تَس زینُن تیٚلہِ کَرِ، نٔو جَنریشَن تہِ کَرِ کوٗشِش بہٕ ہیٚچھِ، ییٚلہِ نہٕ وۄنۍ أمِس 5-8 ساس رۄپیہِ تہِ پھٔلۍ رٮ۪تَس سُہ کَتہِ کَرِ کوٗشِش، مےٚ چھُ باسان نٮ۪صٕف شہرِ خاص اوس یِمَن آٹَن سۭتۍ مُنسلِک، نٮ۪صٕف شہرِ خاص کَشمیٖر آٹَس سۭتۍ، اَتھ منٛز پَشمیٖنہٕ قٲلیٖن کٲم، نَمدٕ سٲزی ٲس، پیپَر مٲشی ٲس، وُڈ کاروِنٛگ ٲس، کِرٛوَل کٲم ٲس، وٕنکٮ۪س آسَن نہٕ مےٚ 10% تہِ، اگر یہِ بَچاوٕنۍ یِم کار چھِ اَسہِ یِم آٹ پَنٕنۍ بَچاوٕنۍ چھِ، تیٚلہِ پَزِ گورمٮ۪نٛٹَس تہِ اَتھ باقٕیَن لوٗکَن تہِ دیُن اَتھ کُن تَوَجوٗ زِ تَلا یِمَن موٚزوٗرَن بِچارٮ۪ن تہِ گوٚژھ پھَلُن کینٛہہ یُس زَن یِم پَنٕنۍ زِندگی آرام سان ہٮ۪کَن گُزٲرِتھ،